Subscribe our YouTube channel, Your Impression, and press the bell icon for latest updates. السلام علیکم۔ آز چھُ ٹٮ۪نسُک اَسہِ بیٛاکھ ویٖڈیو۔ یُس یہِ لیکچر چھُ، یہِ چھُ پرٛیزنٹ پٔرفیکٹ۔ آلریڈی پوٚر اَسہِ سِمپل پرٛیزنٹ تہٕ present continuous, past continuous, future continuous پوٚر اَسہِ پٔتمِس ویٖڈیوَس منٛز۔ آز چھُ پرٛیزنٹ پٔرفیکٹ، پاسٹ پٔرفیکٹ تہٕ فیوٗچر پٔرفیکٹ۔ گۄڈٕ پَرو أسۍ پرٛیزنٹ پٔرفیکٹ۔ اَتھ سۭتۍ چھُو تۄہہِ پَیی، اَتھ سۭتۍ چھُ لَگان سبجکٹ، ہیز یا have, plus verb in the third form۔ ؤربٕچ، یُس مین ؤرب چھُ، تَمِچ ترٛیٚیِم فارم۔ Present perfect. یہِ کَمہِ خٲطرٕ چھُ لَگان؟ To express an action that has completed in recent past. یۄس ریسنٹس منٛزٕے آسہِ، پاسٹس منٛزٕے مۄکلیمٕژ، یا an action that started in the past and continues in the present. For example, یہِ چھُ سون پرٛیزنٹ، یہِ چھُ سون فیوٗچر، تہٕ یہِ چھُ سون پاسٹ۔ پاسٹس منٛز چھِ گٔمٕژ کانٛہہ کٲم، یا چھِ گٔمٕژ یہِ ییٚتٮ۪ن کمپلیٖٹ پرٛیزنٹس منٛز، یا ہیٚکہِ وُنہِ تہِ اَمہِ پتہٕ تہِ کمپلیٖٹ گٔژھِتھ۔ پاسٹس منٛز کانٛہہ کٲم گٔمٕژ شروٗع، پرٛیزنٹس منٛز وٲتِتھ وٲتِتھ یا گٔے أتی ختم، یا ہیٚکہِ یہِ پرٛیزنٹس منٛز وۄنۍ بیٚیہِ ختم۔ For example, Ahmad has played. Ahmad has played. یا they have played. They have played. Ahmad, they. Subject Ahmad یُس کٲم کران، دے یِم کٲم کران، has, have helping verb, played. پٮ۪ٹھ کَنۍ تھٲیِو تُہۍ نظر، پرٛیزنٹ پٔرفیکٹس سۭتۍ کیٛاہ کیٛاہ چھُ لگان؟ سبجکٹ، سبجکٹ، ہیز یا have. Has کَتٮ۪ن لگہِ، have کَتٮ۪ن لگہِ؟ ہیز لگہِ سنگیولرس سۭتۍ، have لگہِ پلوٗرلس سۭتۍ، تہٕ verb in the third form, verb in the third form. اچھا، Ahmad has played. احمدن چھُ گیُنٛدمُت، گوٚو ریسنٹ پاسٹ، یہِ چھِ مۄکلیمٕژ۔ پرٛیزنٹ چھُ ییٚتٮ۪ن تہٕ ییٚتہِ پرٛیزنٹس منٛز چھِ یہِ کٲم مۄکلیمٕژ۔ Ahmad has played, recent پاسٹس منٛز۔ They have played, تِمو تہِ گیُنٛد، تِمو تہِ گیُنٛد۔ یہِ تہِ چھِ گٔمٕژ ریسنٹ پاسٹس منٛز، چھِ کمپلیٖٹ کٲم گٔمٕژ۔ گوٚو اَسہِ پوٚر ییٚتٮ۪ن گۄڈٕنیتھٕے، to express an action that has completed in recent past. گوٚو تِم سُچویشن، تِم ایکشن، یِم کیٛاہ چھِ آسان گٔمژٕ؟ یِم، تِکیٛازِ یہِ چھُنہٕ آسان پٔرفیکٹ۔ پٔرفیکٹ گوٚو کٲم ختم آسہِ گٔمٕژ، کٲم آسہِ مۄکلیمٕژ۔ تہٕ مے بی پرٛیزنٹس منٛز ہیٚکہِ تہِ اَتٮ۪ن یہِ کیٛاہ کمپلیٖٹ کٲم گٔژھِتھ۔ تَمِچ ایگزامپل اکھ دِمو أسۍ۔ For example, I have answered 20 questions so far. I, subject, have, I سۭتۍ لگان have, answered, verb in the third form, answered 20 questions. I have answered 20 questions so far. So far کیٛاہ چھُ وٕنکیٚس؟ پرٛیزنٹس نِش۔ گوٚو پرٛیزنٹس منٛز چھِ پرٛزنٹس تام چھِ أمۍ 20 کوسچنن دِتمٕتۍ آنسر۔ مے بی أمِس یی پرٛژھنہٕ بیٚیہِ پرٛزنٹس منٛز تہِ اکھ زٕ کوسچن، توٚتس تام تہِ کرِ، تتھ منٛز تہِ کرِ یہِ پتہٕ، یہِ ہیٚکہِ تتٮ۪ن تہِ کمپلیٖٹ گٔژھِتھ۔ یتھ أسۍ وَنان چھِ an action that start in the past۔ پاسٹس منٛز کٔرۍ أمۍ 20 کوسچن، دیُت أمۍ جواب۔ Continues in the present, may be کنٹینیوسس منٛز تہِ ہیٚکہِ یہِ کنٹینیو گٔژھِتھ، پرٛزنٹس منٛز تہِ ہیٚکہِ کنٹینیو گٔژھِتھ۔ Hope it is clear. یہِ اوس پرٛزنٹ پٔرفیکٹ، یۄس تۄہہِ یاد تھوٚوُ، سبجکٹ، ہیز، have تہٕ verb in the third form چھِ لگان۔ یِم گٔے ہیلپنگ ؤرب۔ ہیز چھُ لگان سنگولرس سۭتۍ، have لگہِ پلوٗرلس سۭتۍ۔ تہٕ یہِ وٕچھِو تُہۍ کتھ کتھ سۭتۍ چھُ لگان۔ یا ریسنٹ پاسٹس منٛز ٲس کمپلیٖٹ آسہِ کٲم گٔمٕژ، یا کٲم آسہِ سٹارٹ گٔمٕژ، مے بی کنٹینیو پرٛزنٹس منٛز تہِ ہیٚکہِ کیٛاہ کنٹینیو گٔژھِتھ۔ اچھا، اَمہِ پتہٕ کیٛاہ چھُ؟ Past perfect. یتھ پٮ۪ٹھ وٕچھِو تُہۍ ہیز، have. Has, have کَمِکۍ چھِ؟ پرٛزنٹٕکۍ۔ ہیز، have, یِم چھِ پرٛزنٹٕکۍ ہیلپنگ ؤرب۔ وۄنۍ وٕچھو پاسٹٕکۍ۔ پاسٹس منٛز کُس چھُ ہیلپنگ ؤرب آسان؟ Had. Subject plus had plus verb in the third form. ہوٚتٮ۪ن لوٚگ have تہٕ ہیز، have, ییٚتٮ۪ن چھُ لگان ہیڈ۔ یہِ کیٛاہ چھُ ہاوان؟ It shows that an action was completed at some point of time before before an another action commenced. ییٚتٮ۪ن تھٲیِو تُہۍ یاد، past perfect. Past perfect. Past پٔرفیکٹس منٛز چھِ ہاوان یہِ سۄ ایکشن یۄس کمپلیٖٹ چھِ آسان گٔمٕژ توٚتس تام، تَمہِ پتہٕ چھِ پتہٕ بیٛاکھ ایکشن کومینس گژھان۔ یوٚتس تام چھِ آسان اکھ ایکشن گٔمٕژ کمپلیٖٹ، اَمہِ پتہٕ چھِ پتہٕ بیٛاکھ ایکشن گژھان سٹارٹ۔ فار ایگزامپل، the رین، وۄنۍ یہِ ہیز، have کِنہٕ ہیڈ؟ یہِ کیٛاہ چھُ؟ پاسٹ گوٚو ہیڈ۔ The rain had, ؤرب کتھ منٛز یی؟ تھٲڈ فارمہِ منٛز، stopped. The rain had stopped. مۄکلے اکھ، یہِ چھُ complete. The rain had stopped. Rain had stopped, رین اوس رُکیومُت۔ یہِ چھِ کمپلیٖٹ ایکشن گٔمٕژ۔ اَمہِ پتہٕ گژھِ بیٛاکھ شروٗع۔ When we came out. ییٚمہِ ساتہٕ أسۍ نٮ۪بر درٛاے، تَمہِ ساتہٕ اوس روٗد رُکیومُت۔ Past perfect. Past کِس پاسٹس منٛز چھِ کٲم گٔمٕژ۔ پاسٹ کِس پاسٹس منٛز چھِ کٲم گٔمٕژ، تَمہِ پتہٕ چھِ پتہٕ بیٛاکھ گٔمٕژ شروٗع۔ گوٚو، the rain had stopped, روٗد اوس رُکیومُت۔ When we came out, ییٚمہِ ساتہٕ أسۍ، when we came out, یِم کر چھِ درٛٲمٕتۍ؟ یِم چھِ پاسٹس منٛزٕے درٛٲمٕتۍ کیٛاہ؟ نٮ۪بر۔ تہٕ تَمہِ پاسٹس منٛز، تَمہِ برونٛٹھٕے چھُ اوسمُت روٗد رُکیومُت۔ اَوَے چھِ اَتھ منٛز آسان زٕ ایکشن۔ دوٚیِم، بیٛاکھ ایگزامپل۔ The train had left the station before we reached. The train had left the station. The train had left the station. یہِ کیٛاہ چھُ؟ The train had left the station. یۄس ٹرین ٲس، سۄ ٲس درٛامٕژ۔ ٲس سۄ درٛامٕژ کَتھ منٛز؟ پاسٹس منٛزٕے۔ بِفور we reached, اَسہِ برونٛٹھٕے ٲس سۄ کیٛاہ؟ بِفور we, أسۍ ٲسۍ وُنہِ واتنَے۔ ییٚلہِ أسۍ پَتہٕ وٲتۍ، ٹرین ٲس گٔمٕژ، اَدٕ وٲتۍ أسۍ۔ گوٚو، یِم چھِ زٕ ایکشن۔ ٹرین چھِ گٔمٕژ، ٹرین چھِ درٛامٕژ، اَدٕ چھِ وٲتمٕتۍ یِم۔ گوٚو زٕ ایکشن، پاسٹس منٛز گٔمٕژ اکھ، ٹرین ہیڈ لیفٹ، یہِ ٲس گٔمٕژ کمپلیٖٹ، سٹیشن اوس نا، تہٕ اَمہِ پتہٕ وٲتۍ یِم پاسٹس منٛزٕے بیٚیہِ، بِفور we reached, پتہٕ چھِ یِم پاسٹس بیٚیہِ واتان۔ گوٚو یِم چھِ زٕ ایکشن آسان، the train had left the station before we reached. Train ٲس درٛامٕژ۔ توٚروٕ تۄہہِ فِکرِ ییٚتٮ۪ن؟ سبجکٹ ہیڈ چھُ لگان کہِ had, verb in the third form. لیفٹ یا ریٖچٕڈ۔ گوٚو، it shows that an action was completed at some point of time. یہِ چھِ ہاوان اَسہِ أکِس ٹایمَس پٮ۪ٹھ ہسا کیٛاہ ٲس گٔمٕژ اَکھ کَمپٕلیٖٹ اَکھ ایٚکشَن۔ یِتھ کٲٹھۍ یہِ اَکھ چھِ، the train had left the station. یہِ ٲس completed. The rain had stopped. روٗد اوس رُکیومُت۔ پَتہٕ بیٛاکھ چھِ پَتہٕ گژھان کومینٕس، بیٛاکھ action. When we came out, ییٚمہِ ساتہٕ پَتہٕ أسۍ وٲتۍ۔ بِفور we reached, ییٚمہِ ساتہٕ أسۍ وٲتۍ۔ یا بیٛاکھ example, I had just reached home when someone knocked at the door. I had, had لگان پاسٹس سۭتۍ، just reached, verb in the third form, تمیُک مطلب گوٚو کمپلیٖٹ گٔمٕژ کٲم۔ I had just reached home, بہٕ اوسُس گرٕ ووتمُت۔ کمپلیٖٹ ایٚکشن اکھ پاسٹس منٛز گٔمٕژ، I had just reached home, یہِ اکھ ایٚکشن چھِ مۄکلیمٕژ۔ When someone knocked at the door, تَمہِ ساتہٕ پَتہٕ ییٚلہِ بہٕ ووتُس، تَمہِ ساتہٕ تہِ دیُت پَتہٕ کٔمۍ تام ناک ڈورَس پٮ۪ٹھ۔ گوٚو زٕ ایٚکشن چھِ۔ توٚرا فِکرِ؟ گوٚو یُس یہِ پاسٹ پٔرفیکٹ چھُ آسان، اَتھ منٛز چھِ آسان سۄ ایٚکشن، اَکھ ایٚکشن چھِ آسان کمپلیٖٹ گٔمٕژ تہٕ بیٛاکھ چھِ پَتہٕ گژھان پاسٹَس منٛزٕے، تہٕ پاسٹَس منٛزٕے چھِ پَتہٕ بیٛاکھ گژھان شروٗع۔ یِتھ کٲٹھۍ، I had just reached home, بہٕ اوسُس گَرٕ ووتمُت، when someone knocked at the door. پَتہٕ دیُت کٔمۍ تام ہیڈ ریٖچٕڈ یا ییٚتٮ۪ن ناکٕڈ۔ توٚر حظ فِکرِ؟ یِم چھِ پاسٹَس سۭتۍ، یِم چھِ پاسٹ پٔرفیکٹ۔ اَمہِ پَتہٕ چھُ فیوٗچر پٔرفیکٹ۔ Future perfect. اَتھ سۭتۍ چھُو تۄہہِ پَیی سبجیکٹ، فیوٗچرَس سۭتۍ کیٛاہ حظ لَگان؟ وِل یا شل، تہٕ پٔرفیکٹَس بیٚیہِ لَگہِ have, verb in the third form. یہِ کَمہِ خٲطرٕ چھُ لَگان؟ It is used to denote an action which will be completed in a certain time in future. Simple future perfect. Future کیٛاہ گوٚو؟ یِنہٕ وول زمان۔ تَتھ زمانَس منٛز۔ پٔرفیکٹ کیٛاہ گوٚو؟ کٲم گژھِ ختم، تَتھ منٛز گژھِ کٲم مۄکلہِ۔ فیوٗچر پٔرفیکٹ، فیوٗچرَس منٛز چھِ کٲم أمِس کَرٕنۍ۔ For example, I will have finished this book. یہِ کیٛاہ وَنان؟ مےٚ ہسا آسہِ مۄکلٲمٕژ پگاہ بُک۔ مےٚ آسہِ مۄکلٲمٕژ، مۄکلٲمٕژ گوٚو پٔرفیکٹ، فِنِشٕڈ، کٲم گٔمٕژ فِنِش۔ مگر کَتھ منٛز؟ I will, وِل ییٚلہِ لوٚگ یا I shall لوٚگ، یہِ چھُ فیوٗچرَس منٛز۔ Shall, I will have finished this book. فِکرِ توٚرا؟ گوٚو I will, وِل چھُ پَیی، یہِ چھُ لَگان فیوٗچرَس سۭتۍ۔ اچھا، have finished, ییٚلہِ فِنِشٕڈ آو یَتھ سۭتۍ، تَمیُک مطلب گوٚو یہِ کَرِ، یہِ مۄکلایہِ کٲم، یہِ گژھِ کَمپٕلیٖٹ یہِ کٲم، مگر یہِ گژھِ فیوٗچرَس منٛز یہِ کٲم کَمپٕلیٖٹ۔ یا بیٛاکھ، it will have stopped raining. یُس روٗد چھُ پٮ۪وان، یُس پیٚیہِ، it will have stopped. روٗد ہسا آسہِ کیٛاہ؟ مۄکلیومُت۔ سٹاپٕڈ کیٛاہ گوٚو وۄنۍ؟ اَتٮ۪ن یہِ چھُ گوٚمُت کَمپٕلیٖٹ، روٗد مۄکلیو، کَمپٕلیٖٹڈ ایٚکشن۔ ایٚکشن گٔے کیٛاہ؟ کَمپٕلیٖٹ۔ اَتھ سۭتۍ کیٛاہ لوٚگ؟ وِل تہٕ have. وِل تہٕ have سۭتۍ کیٛاہ تَریو تۄہہِ فِکرِ؟ یُس روٗد اوس پٮ۪وان فیوٗچرَس منٛز، اگر یہِ رینِنٛگ تُہۍ وٕچھِو، یہِ کیٛاہ چھُ؟ Future continuous, future continuous raining, it will be raining. مگر ییٚتٮ۪ن کیٛاہ وَنان؟ سٹاپڈ۔ أمۍ کیٛاہ لوگو اَتھ؟ It will have stopped raining. فیوٗچرَس منٛز مۄکلہِ سا، فیوٗچرَس منٛز مۄکلہِ سا۔ یہِ چھِ وَنان ییٚتی کَتھ کَرٕنۍ، یہِ فیوٗچرَس منٛز ہسا مۄکلہِ سا کٲم۔ گوٚو ییٚمہِ ساتہٕ فیوٗچرَس منٛز کانٛہہ کٲم مۄکلہِ، تَتھ چھِ وَنان فیوٗچر پٔرفیکٹ۔ فِکرِ توٚر حظ؟ اگر کانٛہہ ڈاوُٹ چھُ، پلیٖز، پلیٖز، اگر کانٛہہ تہِ کُنہِ جایہِ ڈاوُٹ چھُ یَتھ منٛز چھِ گژھان اورٕ یورٕ یَتھ ٹٮ۪نسَس منٛز، تہٕ پلیٖز، اگر باسان چھُ کینٛہہ، تُہۍ ہیٚکِو یَتھ منٛز کمنٹ کٔرِتھ، تُہۍ ہیٚکِو سُہ کوسچن تَتھ پٮ۪ٹھ ترٛٲیِتھ حظ۔ Thank you.